گۄڈنِکہِ دۄہُک دُعا. اللهم اجعل صيامي فيه صيام الصائمين وقيامي فيه قيام القائمين ونبهني فيه عن نومة الغافلين وهب لي جرمي فيه يا إله العالمين واعف عني يا عافيا عن المجرمين. خدایا میون أزیُک روز دِ حقیقی روزدارن ہٕنٛدِ روزُک ہیوٗ قرار تہٕ میٲنۍ نماز قٲیِم کرن دِ حقیقی نماز گزارن ہٕنٛز نماز ہِش قرار. بیٚیہِ کر مےٚ غٲفلن ہٕنٛزِ نِندرِ نِش بیدار. اے تمامن عالمن ہٕنٛدِ خدایی میانٮ۪ن سارنٕے گۄنہن کر بخشش بیٚیہِ یِم میٲنۍ کارِ بچہِ تِمن کرم عفو. اے گُناہ گارن عفو کرن وٲلۍ.